اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا سبق کا دوسرا پیراگراف ہم پڑھیں گے۔ سبق کے حوالے سے اور ہم مزید اس قدیم ترین بستی کے بارے میں حاصل کریں گے۔ تو پیارے بچو، آپ پیج نمبر 90 کو نکالیں اور ہم شروع کریں گے اب دوسرا پیراگراف اس سبق کا۔ برز ہما کے باشندے شروع میں گڑھے نما غاروں میں گزر بسر کرتے تھے۔ یہاں جو گڑھے دریافت ہوئے ہیں، وہ 3 سے 4 میٹر گہرے اور 4 سے 5 میٹر چوڑے ہیں۔ ان گڑھوں کو نوکیلے پتھروں سے کھودا گیا ہے۔ ان کے دہانے نسبتاً تنگ ہیں۔ بعض گڑھوں میں دیوار کے ساتھ زینے بنے ہوئے ہیں، جن کے ذریعے سے لوگ ان میں اتر جاتے تھے۔ دہانے پر کھمبے گاڑنے کے نشان پائے جاتے ہیں۔ لگتا ہے کہ برف اور بارش سے بچنے اور گڑھوں کو محفوظ رکھنے کے لیے ان پر چھت بنائے جاتے تھے۔ یہ چھت بوجھ پتھر کی ہوتی تھی۔ گڑھوں کے باہر آدھا جلے بوجھ پتھر سے اس کے استعمال کا پتہ چلتا ہے۔ گڑھوں میں راکھ اور کوئلہ دریافت ہوا ہے، جو اس بات کا اشارہ ہے کہ ان میں لوگ رہتے تھے اور چولہا جلاتے تھے۔ ایسے آثار بھی ملے ہیں جن سے پتہ چلتا ہے کہ گرمیوں میں یہ لوگ گڑھے سے باہر بھی چولہا جلاتے تھے۔ کشمیر کے یہ قدیم باشندے گڑھوں میں شاید اس لیے رہتے تھے کہ موسم سرما کی شدید سردی اور برف باری سے محفوظ رہیں۔ ابتدائی دور میں یہ لوگ مٹی کے برتنوں کا استعمال کرتے تھے۔ یہاں جو برتن دریافت ہوئے ہیں، وہ بے ڈھنگ ہیں۔ سیاہ مائل رنگ کے ان برتنوں کی باہری سطح پر گھاس کی بنی چٹائیوں کے نشانات ہیں۔ ہاتھ سے بنائے گئے ان برتنوں کو سکھانے کے لیے شاید چٹائی پر رکھا جاتا تھا۔ اس طرح کے برتن شمالی چین اور بلوچستان میں دریافت ہوئے ہیں۔ ابتدائی دور کے یہ باشندے مچھلیوں کا شکار بھی کرتے تھے۔ یہ لوگ ہڈیوں کے آلات تیار کرنے میں بھی مہارت رکھتے تھے۔ یہاں پر ہڈیوں کے بنے ہوئے مچھلیاں پکڑنے کے کانٹے، سوئیاں، آری، چاقو، زمین کھودنے کے ہتھیار وغیرہ ملے ہیں۔ یہاں پتھر کے اوزار بھی ملے ہیں۔ تانبے سے بنے بعض چیزیں ماہرین کے خیال میں یا تو یہاں چین سے آئے ہیں یا پھر چینی سامان کو دیکھ کر بنائے گئے ہیں۔ برزہامٕکۍ لوٗکھ چھِ ٲسۍمٕتۍ شروٗعسٕے منٛز غارن تہٕ گۄپھن منٛز پنٕنۍ زندگی بسر کران۔ یِم اَتہِ یِم گڑھ دریافت چھِ گٔمٕتۍ، تِم چھِ ٲسۍمٕتۍ 3 پٮ۪ٹھ 4 میٖٹر سٔنۍ، 4 پٮ۪ٹھ 5 میٖٹر چھِ ٲسۍمٕتۍ کُشاد۔ یِم گڑھ چھِ یِم تیز دار پتھرو سۭتۍ بنٲومٕتۍ۔ یِمن گڑھن ہُنٛد اژنٕچ جاے چھِ ٲسمٕژ واریاہ تنگ آسان، تہٕ کینٛژن گڑھن چھِ ٲسۍمٕتۍ یِم ہیر بناوان وسنہٕ خٲطرٕ، تہٕ گڑھن نیٚبرٕ کنہِ تھمبن ہٕنٛدۍ کینٛہہ نِشان، تِم تہِ آثار میلۍ، یِمو سۭتۍ چھِ یہِ پتہ لگان کہِ ییٚلہِ بٲرِش تہٕ برف یِمن دۄن یِمَن دۄن وقتَن منٛز چھِ ٲسمٕتۍ یِمَن گَڑَن منٛز زیادٕ پَہمَتھ روزان۔ تہٕ گَڑَن پٮ۪ٹھ چھِ أسۍ یِم کَران، تھاوان بوج پَتھر، یعنی یِم بوج پَتھرُک استعمال ٲسمٕتۍ چھِ یِم کَران، تاکہِ بٲرِش تہٕ برف ہیٚکہِ نہٕ یِمَن منٛز ؤسِتھ کینٛہہ۔ کینٛژن گَڑَن نیٚبرٕ کنہِ راکھ تہٕ کویلہٕ تہٕ سپدیو دٔریافت۔ اَمہِ سۭتۍ چھُ یہِ اِشارٕ میلان کہِ یِم لوٗکھ چھِ ٲسمٕتۍ گَڑو نیٚبرٕ کنہِ تہِ چوٗلہٕ زالان تہٕ اَمِکۍ یِم آثار اَتہِ میلۍ۔ اَمہِ سۭتۍ چھِ یہِ پتہ لگان کہِ کینٛہہ لوٗکھ یِم چھِ ٲسمٕتۍ اکثر گرمس منٛز نیٚبر روزان تہٕ بیٚیہِ چوٗلہٕ استعمال کران۔ تہٕ اکثر چھِ ٲسمٕتۍ اَتہِ یِم میٚژِ ہُنٛد بانہٕ استعمال کران، یِم زَن اَتہِ کینٛہہ آثار میلۍ یِمَن بانَن ہٕنٛدۍ، یِم چھِ ٲسمٕتۍ زبردست، شاندار بانہٕ چھِ ٲسمٕتۍ یِم استعمال کران میٚژِ ہٕنٛدۍ، یِم زَن سیاہ مایل، یعنی کرٛہِنِس رنٛگَس پٮ۪ٹھ چھِ ٲسمٕتۍ۔ تہٕ یِم چھِ ٲسمٕتۍ پتجن پٮ۪ٹھ پتہٕ یِم سُکھاوان، یعنی ہۄکھناوان۔ تہٕ بیٚیہِ یِمن برتن ہُنٛد دٔریافت، یعنی یِتھ کٔنۍ برتنن ہُنٛد دٔریافت چینس تہٕ بلوچستانس منٛز دٔریافت سپدیومُت چھُ۔ تہٕ ابتدٲیی دورس منٛز چھِ ٲسمٕتۍ یِم لوٗکھ گاڈن ہُنٛد استعمال تہِ کران۔ تہٕ بیٚیہِ چھِ ٲسمٕتۍ یِم أڈجن ہٕنٛدۍ اوزار تہِ استعمال کران۔ تہٕ مچھلی گاڈ رٹنہٕ خٲطرٕ چھِ ٲسمٕتۍ یِم کانٹے، سُیہِ وغیرہ وغیرہ استعمال کران۔ تہٕ بیٚیہِ چھِ ٲسمٕتۍ یِم تانبے کینٛہہ چیٖز تہِ استعمال کران۔ یا چھِ ٲسمٕتۍ یِم چینہٕ پٮ۪ٹھ آمٕتۍ، نتہٕ چھِ ٲسمٕتۍ چینُک سامان وٕچھِتھ یِمو یِم چیٖز بنٲومٕتۍ۔ باقٕے والسلام۔